بے پیٖر اِنسان چھُ اِروٕنہِ نٲدۍ۔ بے پیٖر اِنسان چھُ تابَن زٔدۍ۔ بے پیٖر اِنسان تَلہِ ناو کرٛاوِ تہٕ خٲرمٕنۍ۔ بغٲر اُستاد چھُنہٕ کانٛہہ۔ ییٚمہِ وِزِ اَتھ ژارنہِ، اَتھ سامانَس اَندَر یہِ ضرب ترٛاوان چھُ، یہِ وایان چھُ، یُس بوزَن وول چھُ آسان، کٲمِل چھُ آسان، أمۍ سٕنٛدۍ ضرب چھِ ہُتہِ أمِس پانَس سۭتۍ آسان، أمِس چھِ أمِس یورٕ رَگہٕ وَزان۔ اگر ہورٕ گوٚو أمِس ضرب غلط، ییٚمِس چھُ یورٕ ہارٹَس ضرب یہِ چھُ گژھان۔ أکِس فنکار سٕنٛدِ خٲطرٕ تہِ، ییٚمِس زَن اِمامُک درجہٕ میلان چھُ۔ أسۍ چھِ وَنان کہِ یہِ ہسا چھُ وازٕ خان آسان اَمہِ مجلِس ہُنٛد، محفِل سماہَس منٛز۔ کیٛاہ أمۍ سٕنٛدِ خٲطرٕ تہِ چھُ تیٚلہِ ضروٗری کہِ یہِ گژھِ باپیٖر آسُن؟ اہن حظ، گژھِ نا آسُن۔ کریو رۄنہِ روٚم مالہِ واو، تاجدار سون معراجس درٛاو۔ گوٚو، یہِ چھُ بۄنہٕ کنہِ حظ بِہِتھ، یہِ آو نَوَن آسمانن پٮ۪ٹھ سٲر کٔرِتھ۔ مگر تیٚلہِ یہِ آو، بیٚیہِ چھُ دانہٕ دانہٕ خبر۔ یۄس وٕنکیٚنَس یَتھ کلچر سوسایٹی کٔرمٕژ، تَتھ تام چھُس بہٕ دَپان، یہِ پیغام گوٚژھ واتُن، کیٛاہ اُستاد غلام احمد صوٗفی سُنٛد دۄہ گوٚژھ نا یُن مَناونہٕ۔ چھَم نہٕ نِندٕر یِوان، یارٕ از وَلا سونُے۔ یہِ گوٚو مےٚ اَتھِ کِتھ یہِ بٲتھ، اَتہِ وٕچھ مےٚ کِہیٖنۍ کرٛٮ۪کہٕ گژھان، وَدنہِ تہِ زَڈاکہٕ گژھان۔ مےٚ چھُ باسان لَبَن تہِ اوس عٲرقٕے وَسان، یوٗت زَن اوس یِمَن اوٚش وَسان، یوٗت اوس اَمہِ وِزِ یہِ سَمہٕ سوزٕے یِوان۔ ییٚمِس شۄنٛگان چھُ اِنسان، أمِس تہِ چھُس کیٛاہ تام سوزٕے وَزان۔ سوزٕے بوزِ سوزَس مانہِ، زانہِ خۄدا۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ مےٚ چھِ وۄمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وتہِ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز۔ چونکہ وقتس سۭتۍ سۭتۍ تۄہہِ تام واتناونٕچ کوٗشِش کران، چاہے تواریٖخ چھا، بزمِ ملاقات چھا، یِمن دۄن نشستن منٛز یِم تہِ وادی کٔشیٖرِ اندر ولی کاملین چھِ، صوفی بزرگ چھِ، صوفی شٲعر حضرات چھِ، تِہنٛز حالاتِ زندگی، تِہنٛز توٲریٖخ تۄہہِ تام واتناونٕچ کوٗشِش کران یِمو پروگرام کہِ وساطتہٕ۔ اور تۄہہِ سارنٕے دوستن بزمِ ملاقات کِس 18مِس نشستس منٛز تۄہہِ سارنٕے دوستن وژھِ وٲنجہِ استقبال کران۔ تُہنٛدِس سکرینس پٮ۪ٹھ نظرِ گژھان شخصیت، یِم زن سرینگر علاقس سۭتۍ تعلق تھاوان چھِ۔ یِہُنٛد زن ناو چھُ شیخ بشیر احمد اور یِمن زن عرفِ عامس منٛز پیٖر پاپا تہِ ونان چھِ۔ اور از یُس زن سون موضوع چھُ، مختصراً کرو أسۍ کتھ۔ سون موضوع چھُ محفلِ سماع یا محفلِ موسیقی۔ از مختلف، اسہِ چھُ امہِ برونٛہہ تہِ اتھ پٮ۪ٹھ اکھ پروگرام چلومُت اور تتھ پٮ۪ٹھ یارن دوستن ہُنٛد تعاوُن اصل ٹھیٖک ٹھاک روٗد۔ اور یِمن نِش یژھو زانُن امہِ محفلِ سماعٕکۍ کٕم آداب گژھن آسٕنۍ، محفلِ موسیقی ہٕنٛدۍ کٕم تِم اطوار گژھن، اتھ متعلق کیٛاہ روزن خیالات، یِمن نِش کرو مختصراً زاننٕچ کوٗشِش۔ اور پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ امہِ برونٛہہ تۄہہِ سارنٕے دوستن وژھِ وٲنجہِ یہِ گُزٲرِش یِوان کرنہٕ کہِ یہِ پروگرام واتنٲیِو زیادٕ سے زیادٕ لُکن تام، اور یتھ پروگرامس منٛز یِم تہِ خیالات روزن بشیر صٲبنہِ حوالہٕ، ییٚمہِ کہِ حوالہٕ کٔرِو کمنٹ سیکشنس منٛز پنٕنۍ راے ضروٗر پیش، پنٕنۍ راے کٔرِو ضروٗر درٕج۔ پٔکِو کرو ییٚمہِ پروگرامٕچ وعلیکم السلام ورحمۃ اللہ۔ تۄہہِ نِش چھُ زانُن کہِ یِتھ کٔنۍ اَسہِ کتھ کٔر محفلِ سماعٕچ، اور تۄہہِ نِش، تۄہہِ بوٗ امہِ برونٛہہ یہِ خیالات کہِ أسۍ کرو مختصراً کتھ، یتھ منٛز زن موضوع روزِ محفلِ سماع۔ اہن حظ۔ بِلکُل۔ یہِ ؤنۍتو شروٗعاتس منٛزٕے، محفلِ سماعٕکۍ آداب کمہِ حسابہٕ؟ محفلِ سماع۔ محفلِ سماع چھُ، یہِ چھُ گۄڈٕنیتھٕے امِچ شاعری چھِ اتھ منٛز، یہِ چھُ، اتھ چھِ ونٲنی ادب۔ ادب، تہذیٖب، رُٹُن، یہِ سماع ییٚمہِ وِزِ آسان چھُ برونٛٹھ کَنٮ۪تھ، اَتٮ۪تھ چھِ محفلِ موسیقی چلان۔ یہِ ساز چھُ آسان، آواز چھِ آسان، یہِ چھِ أکِس تِتھِس خۄداے سٕنٛدِس ٹیٹھِس بنٛدس، أمۍ سُنٛد غذا چھُ یہِ بنان یہِ تار۔ بِلکُل۔ تار ییٚمہِ وِزِ أمِس منٛز یہِ گژھان چھِ جذب، اَتھ منٛز کیُتھ ٹیوٗن آسہِ، یہِ کیُتھ ساز گژھِ آسُن، یِم چھِ فنکارٕے زانان۔ أمِس منٛز کیٛاہ دوا چھُ، یہِ چھُ أمۍ سٕنٛدِس روحس منٛز میلان۔ تَمہِ پَتہٕ گٔے آواز۔ سُہ گوٚو کلامہٕ کٲنٛسہِ گُنمات سُنٛد، یُس صوفی شٲعر آسان چھُ وقتٕکۍ، یِم کلامہٕ أمِس سۭتۍ واتناوان چھِ۔ ییٚمہِ وِزِ أمِس یہِ تار چھُ آسان، اَتھ مجلسِ سماعس اندر چھُ آسان بِہِتھ، سماع چھُ انتظار، یہِ چھُ أمِس اَمہِ تارِ ہٕنٛدِ زورٕ پنٛنِس محبوٗبَس بُلاوان۔ پنٛنیو چیٖزو سۭتۍ یہِ چھُ ہیٚرِ بۄن تہٕ بیٚیہِ بۄن کران۔ یہِ چھُ سماع۔ وۄنۍ کیٛاہ گژھِ اَتھ سماعس منٛز آسُن؟ یِتھ پٲٹھۍ اَکھ واز خانہ چھُ آسان، یہِ واز خانہٕ چھُ کران کٲم حظ، یہِ چھُ اَسہِ جمعہ دۄہ خطیٖب آسان، یِم چھِ خطبات دِوان، یِم چھِ باقٕے اخراجات گژھان۔ یِتھَے پٲٹھۍ أسۍ یِم گُلوکار چھِ، یِمَن أسۍ گٮ۪وَن وٲلۍ تہِ چھِ وَنان، یِہُنٛد آسُن گژھِ اَمہِ آیہِ آسُن، یُس ہسا بٕتھِ یہِ بوزَن وول چھُ، أمِس کیٛاہ چھُ ضروٗرت، یہِ کَتٮ۪تھ چھُ، کَمہِ معاملُک چھُ ضروٗرت، اَمہِ پَتہٕ کیٛاہ گژھِ، کیٛاہ کیٛاہ چھُ أمِس ضروٗرت۔ وۄنۍ چھُ اَکھ واعظ خان یہِ آسان، یِتھَے پٲٹھۍ چھُ اَکھ بَچہٕ اَکھ نیران، یہِ چھُ حافظِ قرآن کٔرِتھ نیران۔ مگر یہِ حافظِ قرآن چھُ، یہِ 30 سپارٕ چھُس حافظ، ماشاء اللہ، مگر تبلیغ چھُنہٕ ہٮ۪کان کٔرِتھ کِہیٖنۍ، کیٛازِ أمِس منٛز چھُنہٕ جناب یہِ آسان کِہیٖنۍ، تفسیٖر چھُنہٕ أمِس منٛز آسان کِہیٖنۍ، بیٚیہِ چھُنہٕ أمِس منٛز ترجمہٕ تہِ آسان وٕنہِ کِہیٖنۍ، صرف چھُ آسان یہِ حافظ۔ یِتھَے پٲٹھۍ چھُ وٕنکیٚنَس اَکھ اَتھ نسبتاً نیران اَکھ شخصا اَکھ، یہِ چھُ گُلوکار، یہِ چھُ گٮ۪وان، یہِ چھُ وَسان، أمِس گژھِ اَتھ منٛز پَنُن یہِ شرح تہِ پَے آسُن، ادب تہِ پَے آسُن، کیٛازِ کیٛاہ کلامہٕ چھُس یہِ وَنان۔ اَتھ کلامَس منٛز گژھِ یُتھ آسُن، کیٛازِ اَتھ سماہَس منٛز چھُ یا تہٕ پنٛنٮ۪ن شاعری منٛز یا تہٕ خۄداے سٕنٛدۍ تعریٖف کران، نَتہٕ تٔمۍ سٕنٛدِس محبوٗب سٕنٛدۍ صلی اللہ علیہ وسلم۔ یہِ چھُ یِمن چیٖزن منٛز گژھان۔ مطلب، یِتھ پٲٹھۍ بوٗزتو، یہِ سماہُک وقت، یہِ جنوٗن، یہِ عشق، ییٚمہِ وِزِ اِنسانَس منٛز پھۄتان، یِتھ پٲٹھۍ وہاب صٲب چھُس وَنان، یہِ چھُ بِہِتھ آسان، کُس چھُس برونٛٹھ کَنہِ آسان، کیٛاہ چھُس آسان، سُہ زانہِ تٔمۍ سُنٛدُے حال۔ رٕژ کَریو رۄنہِ روٗمالہِ واو، تاجدار سون معراجَس درٛاو۔ گوٚو، یہِ چھُ بۄنہٕ کَنٮ۪س بِہِتھ، یہِ آو نَوَن آسمانَن پٮ۪ٹھ سٲر کٔرِتھ، مگر تیٚلی آو، بیٚیہِ چھُ دانہٕ دانہٕ خبر وَنان، مگر چھُ آسان گَری بِہِتھ۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ، أمِس چھُ برونٛٹھ کَنہِ آسان یہِ، أمِس چھِ سۄ تھوری اَکھ برونٛٹھ کُن یِوان، مگر پرٛیکٹِکَل چھُ أمِس پانَس گژھان۔ أمۍ سُنٛد یہِ روح چھُ پرواز کران، یہِ چھُ ہیٚرِ بۄن تہٕ ہیٚرِ بۄن آسان اَتھ عالمَس منٛز، مگر یہِ چھُ ہورٕ أکِس تارِ پٮ۪ٹھ آسان معاملہٕ، أکِس کلامَس منٛز آسان واسطہٕ، یُس أمِس یِم کلامہٕ اَتھ منٛز، تِم کلامہٕ یِم یا تہٕ قرآن کٮ۪ن آیاتن سۭتۍ میلن، نتہٕ حدیث پاکن سۭتۍ میلن۔ کٲشُر شرح چھُ اَتھ گژھان۔ ییٚمہِ وِزِ أمِس یِم چیٖز میلان چھِ اَتھ منٛز، أمۍ سُنٛد روح چھُ پھیران، یہِ چھُ گژھان، أمۍ سُنٛد روح چھُ تازٕ گژھان۔ اَمہِ پَتہٕ چھُ یہِ پنٛنٮ۪ن مُقامَن منٛز پھیران، أمِس چھُ پنٛنِس روحَس یِہوٚے غذا میلان۔ ییٚمہِ وِزِ یہِ اَتھ پنٛنِس محبوٗبَس چھُ پوٗنٛپرِ سٕنٛدۍ پٲٹھۍ گَتھ آسان کَران، مگر یِمو کلامو سۭتۍ۔ ییٚمہِ وِزِ اَکھ حدیث پاکا اَکھ چھُ، حسان اوس تِمَن ناو، اسلام صحابی اَکھ اوس۔ یِمو فرمو اَکہِ اَکھ نبی صلی اللہ علیہ وسلم، بہٕ حظ پَرٕ ہا نعت۔ یہِ نعتِ شریٖف حظ پَرو، یِمو دیُت اِجازت، دوٚپُس، کھٔسِو برونٛٹھ کُن، یعنی کہِ مِمبَر برونٛٹھ کُن۔ یُتھُے یِم گٔے یِمَن یہِ نعت پَران، تہٕ بہرحال یِمو کوٚر اختتام نعت، فرمووُس رحمتٕکۍ نبیَن صلی اللہ علیہ وسلم، فرمووُس، کیٛاہ چھِ وَنان، مےٚ ہسا چھِ تِم مُجاہدیٖن، یِمن تلوار اَتھس کٮ۪تھ، یِم دُشمنن سۭتۍ چھِ لڑُن زانان، مگر تۄہہِ منٛز چھِ سۄ تلوارا، ییٚمہِ سۭتۍ دِلٕے چھِ کتراوان۔ کیٛازِ؟ ییٚمہِ وِزِ یِم تعریٖفِ رسوٗل کٔرۍ صلی اللہ علیہ وسلم عربیَس اندر۔ یِتھے پٲٹھۍ چھُ اکھ عاشق، یہِ تہِ چھُ تعریٖف کران، تعریٖف چھُ پننِس محبوٗبس کران صلی اللہ علیہ وسلم، رسوٗلس کران تعریٖف صلی اللہ علیہ وسلم۔ یہِ چھُ أمِس گُنگُناوان، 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 أمۍ سُنٛد لول بران۔ اچھا، یہِ محفلِ سماع چھُ خصوٗصاً لۄکٹہِ پٮ۪ٹھ ییٚلہِ مےٚ بوٗزمُت چھُ، شوق مندی سان یہِ تار، یِم کلامہٕ بُزرگن ہٕنٛدۍ، یِم ٲسۍ گژھان شبس منٛز، راتھ کیُتھ۔ نیٚبٕرۍ کِنۍ ٲس آسان خاموشی۔ أری ٲسۍ آرام، اَتٮ۪تھ ٲسۍ یِم اَمِکۍ عاشق، یِمن یہِ اَمہِ مجلہِ سماہُک اوس شوق بنان، یہِ تار آواز، یا ؤنۍ تو سوز تہٕ آواز، یِم ٲسۍ أمِس رلان۔ اَمہِ پَتہٕ اوس یہِ راتھ کیُتھ سٲری ٲس آسان شب بیدٲری، اوس پوٗنٛپرِنۍ کَتھ آسان کران۔ رٲتۍ راتَس پنٛنِس محبوٗبَس مسلہٕ تہِ آسہِ ہا، سُہ تہِ اوسُس حل گژھان۔ اَمہِ پَتہٕ چھُ جناب علی یَس گژھان کٲم، تَمہِ وقتہٕ فنکار یِم ٲسۍ، مطلب گُلوکار ٲسۍ، یِمَن أسۍ کٲشرٮ۪ن زبٲنۍ منٛز چھِ وَنان گٮ۪وَن وٲلۍ۔ یِمَن گٮ۪وَن والٮ۪ن منٛز اوس ساروی کھۄتہٕ تھوٚد، ییٚمِس أسۍ وَنان اُستاد غلام احمد صوفی۔ غلام احمد صوفی صٲب، عرفِ عامَس منٛز چھِ تٔمِس وَنان اَمہٕ کانٛدُر۔ مےٚ دِژ تَتہِ ہُمِس بَچہٕ سٕنٛز مِثال۔ تَمہِ وقتُک سُہ اُستاد اوس آسان، یہِ اَمہِ کَتَن یہِ واز خان، أمِس اوس آسان یِمَن بٲتَن ہٕنٛدۍ شرح تہِ پَتہ، أمِس اوس آسان یہِ حٲفظ۔ أمِس اوس آسان حٲفظ۔ اچھا، اگر أمِس زیرِ زبرِ گژھِ ہا فرق، یہِ اوس پانَے ٹھیٖک کران۔ بِلکُل۔ اَمہِ پَتہٕ اوس یہِ وٕچھان ٹھیٖک، یہِ اوس یاد کران، یہِ اوس حفظ کران۔ أمِس ٲس نہٕ برونٛٹھ کَنہِ آسان کِتابا وِتابا کِہیٖنۍ، مگر زیر زبر تہِ ٲس آسان برابر۔ تہٕ شرح تہِ ٲسۍ یِم پانہٕ گۄڈٕ اَمیُک ترجمہٕ تہِ پَے آسان۔ بِلکُل، یِمن تہِ اوس پانَس پٔتۍ کِنۍ یِتھ کٔنۍ تۄہہِ فرموو۔ أسۍ وَنو کہِ ییٚمہِ ساتہٕ زَن أکِس سماہَس منٛز اِنسان دٲخٕل گژھان چھُ، سماہٕکِس ماحولَس منٛز اِنسان دٲخٕل گژھان چھُ، تَتھ منٛز کیٛاہ ضروٗری چھا یُس زَن یہِ سماع بوزنہٕ خٲطرٕ سون نوجوان آسہِ، چوٗنٛکہِ آز چھِ جوان تہِ اَتھ کُن متوجہ گژھان کہِ أسۍ تہِ گژھو محفل یا محفلِ سماع بوزنہٕ خٲطرٕ، اَتھ مجلِس منٛز کَرو شرکت۔ تۄہہِ نِش یَژھو زانُن کہِ کیٛاہ یہِ چھا ضروٗری گژھِ کہِ یہِ گژھِ باپیٖر آسُن؟ یہِ چھُ تٔسۍ یہِ کرنٹ یُس باپیٖر آسہِ۔ یِتھ کٔنۍ کہِ وَنان چھُ بٹوٲرۍ صٲب آسہِ، بے پیٖر اِنسان چھُ اِروٕنہِ ناوِ، بے پیٖر اِنسان چھُ تاوَن زد، بے پیٖر اِنسان تَلہٕ ناو کرایہِ۔ تہٕ خٲر وۄنۍ، بغٲر اُستاد چھُنہٕ کانٛہہ چیٖزٕے۔ یہِ دُنیٲیی تعلیٖم پٔرِن، یہِ دیٖنوی تعلیٖم پٔرِن، بِلکُل۔ یہِ کانٛہہ ہُنر کٔرِن، مگر اُستادَس وَرٲے ہیٚکہِ نہٕ کٔرِتھ کِہیٖنۍ۔ اگر پَتہٕ أمِس اللہ تعالیٰ سُنٛد توفیٖق چھُ آسان، پَتہٕ چھُ شاگِردٕے اُستاد۔ تُہُنٛد مقصد چھُ کہِ أمِس مُرشِد کٲمِل سٕنٛدِ وَرٲے نہ سا ہیٚکہِ محفلِ سماعکِس ماحولَس منٛز دٲخٕل گٔژھِتھ کِہیٖنۍ۔ یہِ چھُ گۄڈٕنیُکُے معاملات چھِ، ییٚمہِ وِزِ اَتھ سماہَس منٛز گژھِ، أمِس گژھِ یِمَن لفظن ہُنٛد معنی آسُن۔ ییٚلہِ نہٕ فِکری توٚرُس، یہِ چھُ مےٚ باسان گۄنہٕے کران۔ ییٚلہِ نہٕ سمجھی آسہِ اَتہِ، یہِ کیٛاہ کرِ اَتٮ۪تھ؟ کینٛژھو بُزرگو ووٚن، اگر ہسا یہِ تری نہٕ ژےٚ مجلِسِ سماعُک اَمیُک یہِ کلام، فقیٖرانہٕ کلام، عارفانہٕ کلام، صفو، یہِ ہسا یہِ، اَمیُک عارفانہٕ کلامن ہُنٛد معنی توٚرُے نہٕ فِکرِ، زَن تہٕ چھُکھ ماجہِ سۭتۍ۔ کیٛازِ کہِ یہِ گژھِ بدلس منٛز۔ یہِ دَپہِ ہے، یہِ کیٛاہ چھُ اَتٮ۪تھ گژھان، ووٚتھ تہِ درٛاو۔ أمۍ سٕنٛدِ خٲطرٕ چھُنہٕ یہِ مجلِس کِہیٖنۍ، ییٚلہِ نہٕ سمجھی آو۔ یہِ کَرِ أمِس چونہٕ چران، نہ حظ، یہِ حظ ووٚن ییٚمۍ غلط، یہِ حظ کوٚر یِہُنٛد سیوٚد، یہِ حظ ووٚن یِتھ کٔنۍ، یہِ تُلہِ اورٕ اَتھ پٮ۪ٹھ اوٚنٛگُج، کیٛازِ أمِس چھُنہٕ پانَس آسان پَے کِہیٖنۍ۔ بِلکُل۔ یِتھَے پٲٹھۍ چھُ وٕچھ حظ، کیٛاہ چھُ أکِس فنکار سٕنٛدِ خٲطرٕ تہِ، ییٚمِس زَن اِمامُک درجہٕ میلان چھُ، أسۍ چھِ وَنان کہِ یہِ ہسا چھُ وازٕ خان آسان اَمہِ مجلِس ہُنٛد، محفِلِ سماعس منٛز۔ کیٛاہ أمۍ سٕنٛدِ خٲطرٕ تہِ چھُ تیٚلہِ ضروٗری کہِ یہِ گژھِ باپیٖر آسُن؟ اہن حظ، گژھِ نا آسُن، اِنشاء اللہ تعالیٰ۔ بِلکُل۔ ییٚمہِ وِزِ أمِس فِکرِ تَرِ، أسۍ حظ واللہ اعلم بالصواب، ییٚمہِ وِزِ ساز چلاوان، أمِس گژھن اَتھ منٛز ستھ گُن آسٕنۍ۔ ییٚمہِ وِزِ یِم رَلنَس بَنیو ساز، پَتہٕ چھِ آواز، یعنی کہِ کٲشِر پٲٹھۍ نوٚٹ تہِ گژھِ آسُن تہٕ ہوٚٹ تہِ گژھِ آسُن۔ بِلکُل، یِم ستھ گُن کٕم گژھن آسٕنۍ؟ یِم تَرن أمِسٕے فنکارَس پانَس فِکرِ، یِم سازَس منٛز چھُس، آسہِ نا سُہ کٲمِل، یہِ ہیٚچھناوٮ۪س نا وۄستادٕے۔ بِلکُل۔ یِتھ مطلب یہِ سارن وایِن، یہِ چھِ نیٚبرٕ وَزان۔ باسان چھُ اَسہِ یہِ چھِ نیٚبرٕ وَزان، مگر یہِ چھُ أنٛدرٕ وَزان۔ ییٚمہِ وِزِ اَتھ سارنہِ، اَتھ سامانَس اَندَر یہِ ضرب ترٛاوان چھُ، یہِ وایان چھُ، یُس بوزَن وول چھُ آسان، کٲمِل چھُ آسان، أمۍ سٕنٛدۍ ضرب چھِ ہُتہِ أمِس پانَس سۭتۍ آسان، یِم چھِ أمِس یورٕ رَگہٕ وَزان۔ اگر ہورٕ گوٚو أمِس ضرب غلط، ییٚمِس چھُ یورٕ ہارٹَس ضرب گژھان غلط۔ کیٛازِ ووٚن ییٚمۍ پَتہٕ ییٚمِس وَنان چھُ، یہِ چھُ سورُے چھُ جناب علی سوزٕے۔ ییٚمہِ وِزِ اِنسان یہِ چھُ، یہِ سوز اگر راتھ کیُتھ تہِ گژھان چھُ، اِنسان نیٚبٕرۍ گژھان چھِ کرٛٮ۪کھ راتھ کیُتھ، یا کانٛہہ آواز چھُ اورٕ نیران گَرٕچ، یا کیٛاہ چھِ دَپان دٔلیٖل، یہِ چھُ اورٕ سوزٕے یِوان۔ ییٚمِس شۄنٛگان چھُ اِنسان، أمِس تہِ چھُس کیٛاہ تام سوزٕے وَزان۔ سوزٕے بوزِ سوزَس معنی، زانہِ خۄدا تہِ کیٛاہ گوٚو۔ سۄ چھِ سۄ بَنان اَتٮ۪تھ۔ اَمہِ پَتہٕ چھُ جناب علی یہِ سوز، اَمہِ پَتہٕ گژھِ اَتھ آسٕنۍ سۭتۍ آواز۔ وۄنۍ کیٛاہ گژھِ آواز آسٕنۍ أمِس؟ کَتٮ۪تھ چھُ أمِس بیٚیہِ، یُس یہِ تصوفَس منٛز چھُ آسان، عارف چھُ آسان، اگر أمِس زیرِ زبرِ منٛز چھِ گژھان اَتھ کلامَس منٛز فرق، ہُمِس چھِ زیر یِوان۔ غٲلبَن چھُ ییٚتٮ۪تھ بٔڑۍ فنکار۔ وٕنکٮ۪ن کِس دورَس منٛز سیٖنیَر نفر أکِس جایہِ چھُ دَپان، نعمت صٲب، یِہُنٛد کلام چھُ آسان، دَپان چھُ، یا گژھِ ترٛامَس سۄن بَنُن، نَتہٕ کیٛاہ نعمو نوٚن وَنُن، پیوٚو مسلہٕ۔ یِم چھِ سیٖنیَر۔ اما ترٛامَس کیٛاہ کَرِ سۄن؟ مگر لفظ چھُ، یا گژھِ ترٛانَس سۄن بَنُن، نَتہٕ کیٛاہ نعمو نوٚن وَنُن۔ وۄنۍ گوٚو، ہُم لَگووُس ترٛام، مگر چھُ ترٛان، ترٛان۔ اچھا، یِتھے پٲٹھۍ چھُ ترٛان کیٛاہ گوٚو؟ ترٛان چھُ جناب علی جسم۔ ترٛان چھِ وَنان شاسترَس منٛز جسمَس۔ اچھا، تُہُنٛد مطلب چھُ، یہِ چھُ شاسترُک لفظ۔ آ۔ ترٛان مطلب گوٚو جسم۔ جسم۔ پرٛان گوٚو زُو۔ بِلکُل۔ یا گژھِ ترٛانَس سۄن بَنُن، نَتہٕ کیٛاہ نیامو نوٚن وَنُن۔ سۄن کِتھ کٔنۍ بَنَس؟ کٲملہٕ سۭتۍ۔ یہِ چھُ دِوان یہِ پَنُن واز، یِتھَے پٲٹھۍ پٮ۪ٹھ فرموو وٕنی، دوٚپُکھ، ہے، اُستاد چھا ضروٗری؟ چھا کِنہٕ نہ؟ ییٚلہِ تٔمی تٔمِس پَنٕنۍ اُستادَن ہوو اَتھ منٛز، وٕچھِو گاشہِ میٛانہِ، یہِ ہا گوٚو یِتھ کٔنۍ۔ کیٛازِکہِ اگر سَرتَل کھالُن سۄنٛدرٕ سٕنٛزِ کَہوَچہِ پٮ۪ٹھ، سُہ ترٛایہِ تَتھ پَنُن تیزٕ، سُہ گژھِ ؤڑتھٕے۔ سۄن ہیٚکہِ نہٕ گٔژھِتھ کینٛہہ، سُہ چھُ برابر روزان اَتھ کَہوَچہِ پٮ۪ٹھ برابر۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ کلام اَکھ نۄقطہ گوٚمُت کَنَن رحیٖم صٲبہِ سوپور۔ سُہ چھُ وَنان، ژٕنٕنۍ پوش رنٛگہٕ ہے ڈیٖٹھمَس تَن، ہا ژٕ نوٚو ؤنِزٮ۪س بوزِ عالم۔ بَس بوزَن وٲلِس چھُ پنچر گژھان۔ یہِ چھُ بِچارٕ گژھان گیٖرِس منٛز۔ دَپان چھِ، ہے، أمِس چھُ کھسان أنٛدرٕ خُپار۔ یہِ چھُ گۄڈَے دَپان، ژٕنٕنۍ پوش رنٛگ ہے ڈیٖٹھمَس تَن، ہا ژٕ نوٚو ؤنِزٮ۪س، وۄنۍ کیٛاہ کَرو اَتھ قٕصَس؟ گوٚو اِنسان پریشان؟ نہ، نہ، نہ۔ ہُمَن فنکارَن اوس صحیح تلفظ۔ ژٕنٕنۍ پوش رنٛگہٕ ہے ڈیٖٹھمَس تَن، ہا ژٕ نوٚو نہٕ نوٚو ؤنِزٮ۪س بوزِ۔ تۄہہِ شعر فرمووُ، ژٕنٕنۍ پوش رنٛگ ہے ڈیٖٹھمَس ڈیٖٹھمَس تَن۔ یہِ چھُ وَنان، اَکھ گوٚو نماتھ اَکھ۔ مےٚ ہسا وٕچھ تٔمۍ سُنٛد ژٕنٕنۍ پوش رنٛگَس منٛز، زہرٲتۍ رنٛگَس منٛز تَن۔ ہُہ چھُس وَنان، ہا ژٕ نوٚو ؤنِزٮ۪س۔ ژٕ نہ سا ؤنۍزٮ۪س۔ مگر یہِ چھُنہ گۄڈَے وَنان۔ بِلکُل۔ مےٚ ہسا وٕچھ أمِس ژٕنٕنۍ پوش۔ مگر وۄنۍ کیٛاہ چھُ؟ یہِ ووٚنُم لفظن ہُنٛد پھیرٕ فرق کیٛاہ۔ ہُم ٲسۍ پرٛٲنۍ أتی کران۔ ہا ژٕ نوٚو نہٕ نوٚو ؤنِزٮ۪س بوزِ عالم، روٗز پردن منٛز کتھ۔ یہِ پردٕ ما وۄتھنس یِتھ کٔنۍ؟ یہِ تُلہِ أمِس کٲمِل، ییٚلہِ اَتھ تَتھ برابر یہِ گژھِ، ییٚلہِ أمِس کلیٖجہِ بنہِ، ییٚلہِ اَتھ تیوٗت گژھِ۔ اگر گوٚو، ییٚتٮ۪تھ چھُ وٕچھان محترم، اگر کانٛہہ خواب چھُ وٕچھان، یَچھِ خواب وٕچھتَن، اَصٕل خواب وٕچھتَن، یہِ چھُنہٕ أچھَن مُرنٕے دِوان تہٕ یہِ چھُ گَرِکٮ۪ن ژھٕنان ؤنِتھ، بہٕ کھوٗژُس، یا مےٚ وٕچھ آز خوابٕے خوابَس منٛز۔ یہِ چھُنہٕ ویتراوٲنی۔ چھا ویتراوان؟ کِہیٖنۍ چھُنہٕ یہِ خواب ہٮ۪کان ویترٲوِتھ۔ ڈر وَنان، ییٚلہِ وۄنۍ یہِ اَمہِ علاوٕ وٕچھِ کینٛہہ، یہِ کَتہِ روزِ؟ یہِ گژھِ دٔستی۔ أمِس کیٛاہ چھُ یہِ بَناوان یہِ کلیٖچ؟ کلیٖچ۔ یہِ چھُ بوزنَس منٛز آمُت، دَپان سوپور رحیٖم صٲبَس ہسا آو اَکھ فنا فی اللہ موتا اَکھ، ننٛگے تہٕ نیتھنونٕے، یہِ بیوٗٹھ أمِس گَرِ۔ یہِ رحیٖم صٲب چھُنہٕ اَتہِ پنٛنِس حُجرَس منٛز کِہیٖنۍ۔ اَتہِ چھِ أمِس خانہٕ دارِنۍ، یہِ چھِ چوٗلَس پٮ۪ٹھ، دانَس پٮ۪ٹھ بَتہٕ ہَنا رَنان۔ یہِ بیوٗٹھ أمِس ننٛگے بیٹھکہِ اَتہِ۔ یہِ چھُ أمِس روبہٕ دابہٕ کَران، یہِ چھُ أمِس کیٛاہ تام کَران، یہِ چھُ أمِس ہُتھ پٲٹھۍ کَران۔ یہِ چھُس نہٕ وۄتھان کِہیٖنۍ۔ ییٚلہِ نہٕ ییٚمِس یہِ کِہیٖنۍ وۄتھان چھُ توٚد، یہِ ہسا چھُ یہِ پھۄکہٕ نور تُلان، یہِ چھُ بَران دانَس منٛز۔ ییٚمِس یہِ دانَس منٛز چھِ بَران، یہِ چھُ وۄزُل گژھان تہٕ یہِ چھِ أمِس لاگان شانَن۔ مگر یہِ چھُس نہٕ اورٕ جواب وَنان کہِ یہِ چھُ وۄتھان تہٕ نیران۔ تہٕ واللہ اعلم بالصواب، اَمہِ پَتہٕ چھُ یہِ نیران وَتہِ تہٕ اورٕ چھُ یِوان رحیٖم صٲب۔ رحیٖم صٲب ییٚلہِ وٕچھان، اَتہِ وٕچھان خانہٕ دارِنۍ پَنٕنۍ جہلیمٕژ، وہی تبٲہی وَنان، وۄنۍ ٲسِم ننٛگے مٔتھۍ پَرے۔ پَتہٕ کوٚر مےٚ تٔمِس یِتھ کٔنۍ، پَتہٕ ییٚلہِ یہِ ٲس، ٲس، ٲس وَنان، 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 مےٚ لوگ مےٚ تٔمِس توٚت سیٖکھ۔ ہُہ چھُ ترٛاوان یہِ، أمِس اوس آسان بۄکچہِ یَتھ پٮ۪ٹھ ژادرِ گٔنٛڈِتھ، یہِ چھُ ترٛاوان پَتھر، یہِ چھُ دوران سوپورِ بازرَس منٛز۔ اَتہِ پیٚیَس أمِس عاشقَس پٮ۪ٹھ نظر، اَتہِ وٕچھِن أمِس شانَن چربی کھٔژمٕژ۔ ییٚلہِ نظر ترٛٲوٕس، أمۍ ہا لولہٕ نارَن زٲج میٛٲنۍ وَس، مگر یہِ نہٕ تَس، دۄہ نہٕ تَس۔ بہرحال چھُس کران، بَس یُس سا شب روز منٛزٕ نارَس، بیٖم دَزنُک کیٛاہ چھُ تَس؟ گوٚو، وۄنۍ کیٛاہ کَرِ اَتھ؟ وۄنۍ کیٛاہ ووٚننَس أمۍ؟ گوٚو، ییٚمہِ وِزِ اَکھ سیٖر اَکھ چھُ، خام سیٖر اَکھ چھُ آسان، یہِ چھُ اَتھ منٛز اَکھ کٲرۍگر اَکھ أمِس کوٗنٛدِ بَران۔ یہِ چھُ أمِس نارَس منٛز تھاوان۔ اورٕ چھِ نیران یہِ پۄختہٕ گٔژھِتھ، پَتہٕ کیٛاہ کَرِ أمِس نار؟ أمِس دَزِ دَزِ سۭتۍ چھُ یہِ مَزٕ کبابَس، مگر یہِ نہٕ تَتھ، دۄہ نہٕ تَتھ۔ أمۍ ما کوٚر شورٕے ییٚلہِ یہِ کباب لاگُن؟ اچھا، پَتہٕ گوٚو نہٕ أمِس گۄڈٕ دِلہِ مُبارکَس منٛز خیال، واے، أمِس کیٛاہ گوٚو؟ دوٚپُن، رحیٖمو مولا بُلہوس۔ رحیٖمو مولا بُلہوس، کرٛوٗٹھ مُجرا چھُ عاشقَس۔ ییٚمہِ وِزِ أمِس یہِ وَنان چھُس، یہِ ہسا چھُ کرٛوٗٹھ مُجرا۔ کیٛازِ؟ أمِس چھُ ٲخرت سارُن۔ یہِ بُل ہاوُس کٔمِس چھِ وَنان؟ بُل ہاوُس گوٚو جناب عالی، یہِ گوٚو نہٕ کیٛاہ تہِ، یُس یہِ بُل ہاوُس چھُ، بُل گوٚو، بُل ہاوُس گوٚو مُرشِد۔ أمِس ہسا گوٚو دِلَس منٛز، ہے، بُل ہاوُس گوٚو، ژےٚ کیٛازِ گوٚے واے واے أنٛدرٕ؟ ژےٚ کیٛازِ کوٚرُتھ اَتھ پٮ۪ٹھ؟ عاشقَس چھِ یِمَے دٔلیٖل۔ پونٛپٕرۍ کٔرۍ نہٕ گَتھ پَتھ شمہَس، گوٚو سوز آواز ما چھُ تَس۔ ییٚمہِ وِزِ حضرت زکریا کُلِس منٛز جاے، سُہ گوٚو أتھۍ منٛزٕے دٲخٕل۔ آرٕ وولُس پٮ۪ٹھٕ دوٚپنَس، اَکھ کوٚرُتھ پیغمبری مۄکلے۔ اَکھ تان گوٚو ہوکُن تہٕ بیٛاکھ گوٚو تھوٚد تباہ۔ یِتھَے پٲٹھۍ ووٚن اَتٮ۪تھ تہِ نعمت صٲبَن، یُس موٗد وَن تَس کیٛاہ مَرِ۔ کَتھ چھِ، یہِ چھُ مَرنُے سَرٕ کَران۔ یہِ چھُ جہنمی کَران، أمِس چھُ اَکوے چیٖز یِوان، تَتہِ کیٛاہ کَرو؟ وۄنۍ چھُ کانٛہہ بُزرگ تصوفَس منٛز چھُ گژھان، سُہ چھُ دُنہِچ ژھٕنان دٲرِتھ۔ سُہ چھُ اَکٕے کَتھ وَنان، بَس۔ سُہ چھُ آسان وَتہِ پَکان، لٲنَس کانٛہہ، مٲرنَس کانٛہہ، یہِ چھُنہٕ اورٕ آوازا کَران، کانٛہہ چیٖز، یہِ چھُس کَران، کَنہِ چھِس لایان، مُختٔلِف چھِ وَنان، مگر یہِ چھُ آسان۔ پَتہٕ ییٚلہِ سُہ ییٚمہِ دُنیا منٛز چھُ نیران، تٔمۍ سُنٛد آسُن چھُ نوٚن نیران۔ سُہ چھُنہٕ اَمہِ وِزِ یہِ، کیٛاہ چھِ وَنان، پَنُن یہِ کرامات ہاوان کانٛہہ۔ بِلکُل۔ أمِس چھُ مٔرتھٕے کھسان۔ وٕنکیٚس چھُو تُہۍ وٕچھان، تُہۍ تہِ چھِو گژھان یِمَن مجلِسَن، محفِلَن منٛز، یِم نہٕ أسۍ زانوکھٕے، تہٕ تُہٕنٛزٕ چھَنہٕ کَتھٕے تہِ چھُو لۄکچہِ عمرِ منٛز۔ پَتھ کُن 50 ؤری، 100 ؤری حظ گوٚو یِمَن، مگر ییٚمہِ وِزِ تِم پنٛنہِ وقتہٕ آسہٕ ہَن، تِم تہِ ٲسۍ پونٛپرِنۍ گَتھٕے کَران پنٛنِس محبوٗبَس صلی اللہ علیہ وسلم، پنٛنِس مُرشِدِ پاکَس۔ ییٚکیٛاہ کِس جایہِ وَنان چھِ، مُرشِدِ پاکو، بہٕ وَندَے نہ سَر۔ أسۍ کَرو دیٖدارِ آ سرور۔ کانٛہہ ہیٚکَس نہٕ تَتھ جایہِ واتنٲوِتھ مُرشِدَس وَرٲے۔ مُرشِدِ پاکو، بہٕ وَندَے سَر، أسۍ کَرو دیٖدارِ آ سرور۔ شمس صٲب شاید وَنان غٲلباً۔ اَمہِ پَتہٕ چھُ یہِ کَران پَنُن بیٛاکھ شخص چھُ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ واریاہ، واریاہ، واریاہ دُشوار کَتھ۔ سُہ گوٚو، یہِ چھُ باہوش۔ یہِ چھُ باہوش۔ باہوشی منٛز کیٛاہ چھُ یہِ کَران؟ یہِ چھُ گَرٕ تہِ پَکناوان، عیال تہِ پَکناوان، محنت تہِ کَران۔ اچھا، اَمہِ پَتہٕ کیٛاہ چھُ اللہ تعالیٰ وَنان حدیثَس تَل پنٛنٮ۪ن یِمَن ملکوتَن، تھٮ۪کان پنٛنِس أمِس بنٛدٕ سُنٛد، وٕچھ کۭژاہ ذِمہٕ دٲری تھٲومٕژ۔ عیال تہِ چھُس پَکناوُن، نفس تہِ چھُس پَکناوُن، مٔزوٗرۍ تہِ چھِس کَرٕنۍ، تَمہِ پَتہٕ چھُ کَران یہِ سبحان ربی الاعلیٰ۔ وۄنۍ یژھو تۄہہِ نِش زانُن، تُہٕنٛز موٗجوٗدگی چھِ وقتَس سۭتۍ سۭتۍ مُختٔلِف یِمَن محفِلہِ سماہَن منٛز روٗزمٕژ، یِمَن مجلِسَن منٛز روٗزمٕژ، ییٚتہِ زَن محفِلہِ سماہُک ماحول، یعنی کہِ ظٲہِر سَپدان اوس۔ تۄہہِ نِش یژھو زانُن کہِ کیٛاہ چھُو تۄہہِ باسان، تُہُنٛد من پسنٛد سُہ فنکار کُس چھُ روٗدمُت یا من پسنٛد شٲعر چھُ روٗدمُت تہٕ تٔمۍ سُنٛد کُس کلام چھُو تۄہہِ من پسنٛد، یُس تُہٕنٛدِس دِلَس اَکھ الگ زیٖنت بخشان چھُ اور تۄہہِ کٔمۍ سٕنٛدِ زبانہِ ٲسِو تُہۍ زیادٕ پَہَن پسنٛد کران، کٔمِس فنکار سٕنٛدِ زبانہِ؟ الحمدللہ۔ بہٕ کرٕ تۄہہِ یِتھ پٲٹھۍ عرض، ییٚتہِ ینہٕ پٮ۪ٹھ بہٕ پرٛژھیوس تہٕ بَڑیوس، تَمہِ وِزِ ٲسۍ وَنان، ییٚتہِ ہسا گوٚو اَمہٕ صوٗفی، اَمہٕ کاندُر۔ تلفظ، حفیظ، برابر مجلس ہٕنٛدۍ آداب، ییٚلہِ کہِ اُستاد غلام احمد صوفی۔ أمۍ سُنٛد کلام چھُ وٕنکیٚس تہِ زبردست پٲٹھۍ۔ یِم پرٛٲنۍ تُہۍ بُزرگ وٕچھِو عمرِ ہٕنٛدِ لحاظ، وٕنکیٚس تہِ بوزان تِم تِہُنٛدُے کلام برٛونٛٹھِم۔ تَمہِ پَتہٕ ٲسۍ محمد سلطان بٹ صٲب ٲسۍ، یِم ٲسۍ پَنُن صوفیتُک کلام کران۔ محمد عبداللہ تارب علی اوس، سُہ اوس کمٕے پہن پتہٕ بِہِتھ۔ اکھ واقعہ گوٚو، یہِ چھُ مجلسِ سماع چلان، تار چھِ چلان، ییٚتہِ چھِ اَسہِ محمد عبداللہ تارب علی، ییٚمِس اوبہٕ صٲب تہِ ٲسۍ وَنان، یہِ ہسا اوس، کیٛاہ چھِ وَنان، یہِ حظ یہِ تار۔ بہٕ چھُس لۄکُٹ، پرٛایمری کلاسَس منٛز، پوٗنٛژمہِ چھُس پَران۔ بہٕ ژاس اور خدمتَس ماتامال۔ اَتہِ چھِ گژھان، بہٕ ژاس چاے ہٮ۪تھ، یِتھ پٲٹھۍ وٕنکیٚس تہِ چھِ آسان۔ اَتہِ چھِ سٲری، مےٚ گٔے راے، یِمَے ٲسۍ وارٕ کارٕ، یِم کیٛازِ اَتہِ سٲری موٗدمٕتۍ؟ کیٛازِ یِتھ پٲٹھۍ سُہ بَتُک یا أنٛز چھُ ترٛاوان پَکھِ منٛز کٲر، یِمَن وٕچھ مےٚ سارنٕے کٲر بۄن کُن، بیٚبِس منٛز گٔمٕژ۔ نہ چھِ کَتھ تہِ پَتھ۔ ییٚلہِ بہٕ گوس، اَتہِ لوٚگ دروازَس سۭتۍ ٹھوکُر، پیٛالَن گوٚو ٹھِنۍ، کیٛازِ اَتھ درٛاو میوٗزِک، سرٛانہِ کٔرِتھ بیٖٹھ تارٕے پَتھر۔ پَنُن بَچہٕ پَرُک پَران، گَرٕے گوٚو بِہِتھ۔ یُتھ اوس مست یہِ فنکار، یہِ گُلوکار محمد عبداللہ۔ ییٚلہِ أمۍ پیٛالَن دیُت میوٗزِک، أمۍ کوٚر پَنُن یہِ میوٗزکٕے ژھیوٚن۔ گوٚو اَتھ آو بیٛاکھ آواز کیٛاہ، یہِ کَتہِ اوس، کیٛاہ اوس؟ بَرِ تَلہٕ راے یِم رٲژٕے، آواز وٲژٕے نہٕ۔ سٲری گٔے کَلہٕ ہیٚرِ گٔے تھوٚد ؤتھِتھ، میوٗزِک گوٚو نہ بنٛد۔ یہِ چھُ سماع۔ مےٚ چھُ اِنتظار۔ اچھا، پَتہٕ کیٛاہ اوس اَمیُک ادب؟ ییٚلہِ وۄنۍ کَلہیرِ آسہٕ گٔمژٕ، کیٛاہ چھِ وَنان، کٲسن منٛز، پکھن منٛز بنٛد، نہٕ سُر، نہٕ صدا، نہ کانٛہہ معاملات۔ تہٕ ییٚلہِ وۄنۍ پیالہٕ سۭتی ڈوٚل سورُے، اَمیُک میوٗزِک درٛاو سورُے ادبیت، سُہ کٔمۍ سُنٛد مجال اوس یہِ وہراوِ ہا زنٛگ؟ یِمن اوس آسان گوٚمُت چۄنٛگُر سارنٕے۔ نہ ٲس زنٛگ وہران، نہ ٲس کانٛہہ چیٖز معاملات گژھان، تہٕ اَتہِ ٲسۍ آسان یِم برابر اَتھ پنٛنِس سماہَس سۭتۍ۔ بِلکُل۔ اَکھ دۄہا اَکھ چھُ یہِ حظ گژھان، اَتہِ چھُ چلان، أتی اَکھ چھُ محفِل چلان۔ اَتھ منٛز چھُ شاید اُستاد غلام احمد صوٗفی اَتھ محفلہِ منٛز۔ یہِ چھُ پیاری چھَم نہٕ نِندٕر یِوان، یارٕ از وَلا سونُے۔ یہِ گوٚو مےٚ اَٹھکِتھ یہِ بٲتھ، اَتہِ وٕچھ مےٚ کِہیٖنۍ کرٛٮ۪کہٕ گژھان، وَدُن تہِ زڑاکہٕ گژھان۔ مےٚ چھُ باسان لَبَن تہِ اوس عٲرقٕے وَسان، یوٗت زَن اوس یِمَن اوٚش وَسان، یوٗت اوس اَمہِ وِزِ یہِ سَمہُک معاملات، کِتھ پٲٹھۍ ٲسۍ یِم کَران کَتھ۔ پیاری چھَم نہٕ نِندٕر یِوان، یارٕ از وَلا سون یہِ۔ وٕنکٮ۪س اگر سُہ گژھو، سُہ چھُنہٕ سُہ اندازا کِہیٖنۍ چھُنہٕ گژھان۔ 1.5 گٲنٛٹَس، 2 گٲنٛٹَس اوس بُتھ یہِ حظ یہِ اَکھ بٲتھ۔ کُس کلام چھُ یُس تۄہہِ زیادٕ پَہَن من پسنٛد چھُ؟ ہر کانٛہہ کلام۔ سُہ گوٚو یِتھ کٔنۍ کہِ یِتھ پٲٹھۍ أسۍ حظ فرماوان چھِ اَکھ چیٖز، ہَتہٕ حظ یہِ حظ گوٚو صحیح حدیٖث، فلٲنی چھَس رِوایت، فلٲنی چھَس رِوایت، فلٲنی چھَس، یہِ حظ گوٚو ضعیٖف حدیٖث۔ یِتھَے پٲٹھۍ چھِ یِم سٲنۍ غنما، یِم چھِ پنٛنہِ شاعری منٛز، یِم چھِ تُلان تہٕ وَنان چھِ کینٛہہ کلام، پَتہٕ چھِ وٕچھان ہُہ کیٛاہ چھُ وَنان اَتھ مُتعلِق، یہِ کیٛاہ چھُ وَنان اَتھ مُتعلِق۔ یَتھ چھِ وَنان، یہِ کیٛاہ چھُ، ہُہ کیٛاہ چھُ وَنان تہٕ یہِ کیٛاہ چھُ وَنان۔ یِتھ پٲٹھۍ حدیٖثَن چھِ رِوایتہٕ آسان، یِتھَے پٲٹھۍ چھُ ہر کٲنٛسہِ ہُنٛد کلام، یِتھ پٲٹھۍ پرٛٲنۍ غنمات ٲسۍ، یِم ٲسۍ وَنان، یِمَن ٲس اورٕ وٕزِنۍ آسان، یہِ وٕچھِو۔ اگر تُہۍ وٕچھِو، بٔنٛدِش کیٛاہ چھِ یَتھ، یہِ چھُ رحمان صٲبُن۔ شیٚش رنٛگ چھُ یہِ اَتھ منٛز ووٚنمُت۔ تُہۍ وٕچھِو، ہیٚرِ پٮ۪ٹھٕ بۄن تام چھِنہ أسۍ یِمَن مِصرَن وَسان، مِصر گوٚو مِثال۔ مِصر گوٚو مِثال، ہے، یہِ چھِ ییٖتۍ مِثال۔ اگر تُہۍ کالیج گٔژھِو، یونیورسٹی گٔژھِو، سکوٗل گٔژھِو، مِثالہِ وَرٲے اَندِ نہٕ کِہیٖنۍ۔ اچھا، یِتھَے پٲٹھۍ ییٚمہِ وِزِ زٕ نفر چھِ گُفتگوٗ کَران، یِم تہِ چھِ مِثالہٕ دِوان۔ یِتھَے پٲٹھۍ چھِ یِم غنمات تہِ مِثالہٕ دِوان، یَتھ أسۍ وَنان چھِ مِصر۔ اَمہِ پَتہٕ ییٚمہِ وِزِ وَنان، ہیٚرِ پٮ۪ٹھٕ بۄن تام وٕچھِو تُہۍ، اَکھ رَژھ تہِ چھُنہٕ اَتھ گژھان، یہِ حظ یہِ فرق۔ یہِ چھُ وَنان، آدن تہٕ یِکنا چھَم لادن تہٕ۔ ییٚلہِ تُہۍ ہیٚرِ پٮ۪ٹھ اَتھ بۄن تام وٕچھِو، اَتھ چھُ یورٕ تہِ نوٗن گژھان تہٕ یورٕ تہِ گژھان، بۄن تام چھُ اَتھ نوٗنٕے نوٗن یِوان۔ گۄڈٕ یوت چھُ رَٹان، ہے، یہِ کُس علما چھُ أمِس منٛز؟ یِمَن شاعرَن منٛز مِثال بَن، ییٚمِس تہِ پٮ۪ٹھ چھَم لادن تہٕ سَرہووَن دَے پادن، اَتھ چھُ نوٗنٕے نوٗن یِوان ہیٚرِ پٮ۪ٹھ۔ یہِ چھَنہٕ یہِ بنٲومٕے کہِ یہِ چھِ وۄنۍ۔ ییٚمہِ پروگرام کہِ حوالہٕ کیٛاہ پیغام چھُو تۄہہِ عوام الناسَس تام یَژھان واتناوُن، یِم زَن وٕنکیٚس یہِ پروگرام وٕچھان آسان، محفِلہِ موسیقی حوالہٕ کَتھ کَرو یا محفِلہِ سمٕکۍ حوالہٕ؟ اَتھ منٛز چھِ یِہوٚے اَکھ کَتھ، ٹیوٗن بدلیو، ٹیوٗن بدلیو، فنکار بدلے، نوٚو آو، آو نہٕ حظ؟ نوٚو میوٗزِک گوٚو چالوٗ۔ وٕنکیٚنَس اَڑٮ۪ن جایَن چھُ ویسٹٲرٕن۔ وٕنکیٚس آو میوٗزِک بدل، یہِ چھُنہٕ سُہ میوٗزِک وٕنکیٚس کِہیٖنۍ۔ اَتھ منٛز گوٚو مِکٕس۔ مِکٕس چھُ اَتھ منٛز۔ اچھا، یِم چھِ رَلاوان وۄنۍ، وۄنۍ ہیوٚت سانیو فنکارو بالی وُڈَس منٛز تہِ گٮ۪و نعمہٕ صٲبٕنۍ کلام، بیٚکِس صٲبٕنۍ کلام۔ اچھا، ییٚمہِ وِزِ یہِ گژھان چھُ، یہِ چھُ لایِک کران وٕنکیٚنُک بَچہِ، کیٛازِ یہِ چھُ 5G آج کا دور، أمِس چھُ یہِ میوٗزِک خۄش کران۔ اَمہِ پَتہٕ چھُ یورٕ بیٛاکھ اَکھ فنکارا نیران، یہِ تہِ چھُ دَپان، ہُہ چھُس دَپان، ہے، یہِ سا چھُنہٕ ٹھیٖک، مگر یہِ بدلیو ٹیوٗن، میوٗزِک بدلے، آواز بدلے، تِم شاہ، تِم بنٛد گٔیہِ پَتھ کُن۔ یِم بہٕ بوزان اوسُس یا وَنان اوسُس، تِم گژھن نہٕ وٕنکیٚنَس کِہیٖنۍ تہِ، کِہیٖنۍ تہِ چَلن نہٕ تِم۔ اچھا، وۄنۍ کیٛاہ چھُ مےٚ؟ اللہ تعالیٰ ہَس کُن چھُ لَکھ لَکھ شُکُر، لَکھ لَکھ شُکُر تٔمِس عظمت وٲلِس خۄدایَس کُنَتھ۔ وۄنۍ ییٚمِس پَنٕنۍ ہَن یہِ شاعری چلان چھِ، کِتھ پٲٹھۍ چھُ کران؟ یہِ چھُ پننہِ کشمیٖری زبٲنۍ منٛز اَسہِ گژھان، یہِ چھُ گرٕ گرٕ واتان۔ وۄنۍ چھُنہٕ اَمی یوت انداز یہِ گژھان، یہِ کیٛاہ چھِ وَنان، صوٗفیت یوت، وۄنۍ زَن چھِ خانٛدر تہِ آسان۔ وٕنکیٚن کٮ۪ن خانٛدرَن منٛز چھُ ڈِسکو پِسکو۔ ییٚمہِ وِزِ بہٕ لۄکُٹ اوسُس، تَمہِ وِزِ تہِ ٲسۍ مٲنٛزِ راتھ منٛز گٮ۪وان تِم زَنہِ موہنی، تِم تہِ ٲسۍ وایان، دَپان، یہِ گوٚو زَنہِ گٮ۪وُن۔ مگر تِم تہِ ٲسۍ وَنان، یُس کَرِ بسم اللہ، تَس انعامہٕ میلہِ، عالم گیلہِ، کینٛہہ چھُنہٕ پَرواے۔ تِم تہِ ٲسۍ اَتھ منٛز یِمَے یِمَے، اچھا، تِم ٲسۍ اَتھ منٛز اوس زیادٕ حظ یُس تَمہِ وقتہٕ شٲعر حسن ڈرایور ٲسۍ تٔمِس وَنان۔ نعتیہ کلام، یِم زَنہِ موٚہنی ٲسۍ خانٛدرَن مٲنٛزراتَن پٮ۪ٹھ، یِم وَنوُن تہِ اوس تٔمۍ سُنٛد۔ وۄنۍ ییٚلہِ بہٕ پرٛون چھُس، مےٚ کھسہِ نہٕ نٔوۍ سُنٛد۔ دوٚپ، ہے، أمۍ کیٛاہ کوٚر یَتھ؟ ہے، یہِ نسا گوٚو نہٕ۔ یہِ آواز بدلے، یہِ ٹیوٗن بدلیو، مگر یۄس یہِ وٕنکیٚنٕچ جنریشن چھِ، ییٚکیٛاہ تُہۍ چھِو ینٛگ معصوٗم، یَتھ یِمن چینلہٕ کیو زورو، یِمو باقٕے چیٖزو، یہِ پنٕنۍ یہِ چینلہٕ، صوٗفی چینلہٕ چھِو تُہۍ، یا باقٕے چھُ یہِ ماتَن ہُنٛد کلام چھُ واتناوان گرٕ گرٕ، مگر گُنگُناوان تہِ چھِ وٕنکیٚنٕکۍ بچہِ تہِ۔ کینٛہہ نے گژھِ تہٕ پننہِ مادر زبانہِ چھُ اَسہِ پوٚچھر لگان، پوٚچھر چھُ لگان۔ یہِ چھُ سٮ۪ٹھاہ خوٗبصوٗرت، کیٛازِ یَتھ مُلکَس منٛز حظ یہِ مادر زبان مۄکلے، پننہِ مُلکٕچ، پننہِ علاقٕچ زبان یَتھ مۄکلہِ، سُہ مُلک یا محلہٕ گوٚو وٲران۔ کیٛازِ فرموو نبیو تہِ صلی اللہ علیہ وسلم، یُس یَتھ سۭتۍ مُشابت کَرِ، سُہ چھُ تٔتھۍ سۭتی۔ سُہ چھُ تٔتھۍ سۭتۍ۔ تِمو وَسُن۔ دوٚپمَس، اگر وۄنۍ غلط اِنسان آسہِ، سُہ لاگہِ نہٕ یہِ ڈرٛس کِہیٖنۍ۔ یہِ چھِ سٲنۍ پہچان۔ پَنُن ڈرٛس، پَنٕنۍ زبان۔ یہِ کیٛاہ چھِ اَسہِ وٕنکیٚنَس پنڈت برادری جیٚمِچ؟ تِہِنٛدۍ بَچہِ کَتہِ گٔے؟ تِمَن چھَنہٕ بِچارٮ۪ن پَتہٕے کٲشُر کیٛاہ گوٚو۔ مگر نہ، مرحبا ٲسِن تِمَن، مرحبا ٲسِن تِمو، تِمو پنٛنٮ۪ن بَچَن، بہٕ تہِ حظ دورٕ پھِرٕ، پنٛنٮ۪ن بَچَن مٔشرٲو نہٕ تِمَن مادری زبان کِہیٖنۍ۔ تِمو مۄکلٲو نہٕ تِمَن یہِ پہچان کینٛہہ، یہِ چھُنہٕ کٲشُر۔ أسۍ چھِ ہنٛگہٕ تہٕ منٛگٕے کٲشِرۍ، أسۍ چھِ کَران اُڑیے پُڑیے۔ اَسہِ لوٚگ اُردو، انگریٖزۍ، کیٛاہ تام، کیٛاہ تام کَرُن تہٕ بدلوو اَمیُک کَلچَرٕے۔ اَتھ منٛز تہِ ژاو مِکٕس یِتھَے پٲٹھۍ صوٗفیت۔ یِم ٲسۍ اَسہِ سۭتۍ شیخ بشیٖر صٲب، یِمَن زَن عرفِ عامَس منٛز پیٖر بابا وَنان چھِ، یِم زَن سرینگر علاقَس سۭتۍ تعلق تھاوان چھِ، اور یِمَن سۭتۍ کَرنو أسۍ تۄہہِ روبرو، یِہِنٛدۍ خیالات زٲنۍ أسۍ، کیٛاہ خیالات روٗزۍ یِہِنٛدۍ محفِلِ سماع کہِ حوالہٕ، محفِلِ موسیقی حوالہٕ، اور کَمہِ حِسابَن کیٛاہ تبدیٖلی سَپدے پَتھ کالہِ یۄس محفِلِ سماع یا محفِلِ موسیقی یِم زَن فنکار گُنگُناوان ٲسۍ، یِمو منٛز غلام احمد صوٗفی صٲب یِمو فرموو کہِ تِہُنٛد من پسنٛد، سون من پسنٛد فنکار چھُ غلام محمد صوٗفی صٲب، یِم زَن نہٕ یَتھ دُنیاہَس منٛز وٕنکیٚس موجوٗد چھِ کینٛہہ۔ اور تۄہہِ تام واتناونٕچ کَرو بھرپوٗر کوٗشِش۔ مزیٖد تہِ فرمایہِ یِمو کینٛہہ نصیحت، یِمو کوٚر مزیٖد تہِ کینٛژَن نصیحتَن ہُنٛد مُطالعہ۔ اور یہِ نصیحت واتنٲیِو زیادٕ سے زیادٕ لُکَن تام۔ مزیٖد تہِ زانو یِمَن نِش مُختصرن کینٛہہ خیالات اور تَمہِ پَتہٕ کَرو یہِ پروگرام اختتام۔ مٔنٛزی پیوٚو مےٚ یہِ خیالات۔ خیالات پیوٚو مےٚ یہِ کہِ أسۍ چھِ وٕنکیٚنَس الحمدللہ أکِس گُلوکار سُنٛد دۄہ بَناوان۔ اَسہِ اوس ییٚتہِ باررست محمد سلطان بٹ، تٔمۍ سُنٛد دۄہ تہِ آو مَناونہٕ۔ یہِ حظ یہِ محمد عبداللہ کاوا صٲب، تِہُنٛد دۄہ تہِ آو مَناونہٕ۔ بِلکُل۔ یۄس وٕنکیٚنَس یَتھ کلچر سوسایٹی اکیڈمی چھِ، تَتھ تام چھُس بہٕ دَپان، یہِ پیغام گوٚژھ واتُن، کیٛاہ اُستاد غلام احمد صوٗفی سُنٛد دۄہ گوٚژھ نہ یُن مَناونہٕ۔ اَتھ منٛز چھُس بہٕ تِمَن یہِ پیغام دِوان، اَتھ کٔرۍتو کانٛہہ دۄہ صحیح، کانٛہہ راتھا گٔژھِتھ، کیٛازِ یہِ چھُ پھٹنَس یِوان، أمۍ سُنٛد دۄہ تہِ گوٚژھ یُن مَناونہٕ۔ کانٛہہ اوس سارن وایان، کانٛہہ اوس بیٚیہِ کانٛہہ سامان وایان، تٔمۍ سُنٛد دۄہ چھُ کَران مُقرر۔ اگر یِم کلچرل چھِ، یِم اَتٮ۪تھ چھِ سوسایٹی چھِ، یِم وٕنکیٚنَس أسۍ ہسا چھِ وَنان صوٗفی ازمُک چھُ پوچھر دِوان، تمامَن ہُنٛد چھِ یِم کَران، مگر اَکھ چیٖزَن کٔر اُستاد غلام احمد صوٗفی صٲب، تِمَن چھُ گُزٲرِش یِوان کَرنہٕ، تِہُنٛد تہِ اگر کانٛہہ مجلِسِ سماہُکُے وَنو أسۍ، یہِ اَکھ پروگرامہ بَنٲوہُن تِہِنٛدِس یادگارَس منٛز تہِ۔ اَتٮ۪تھ آسَن تَتٮ۪تھ تہِ تٔمۍ سٕنٛدی عاشق تہِ، بیٚیہِ تعداد لُکھ واتَن توٚتَتھ تِمَن تَتھ سۭتۍ عشق۔ اَسہِ چھُ اُمید کہِ یہِ آواز واتہِ تام، یِم زَن آرٹ اینڈ کلچرل لینگویجز، مےٚ چھِ اُمید کہِ تِمَن تام واتہِ یہِ آواز اور تِم کَرن، یِمَن، یِم زَن بشیٖر صٲبَن یہِ فرموو، اَتھ پٮ۪ٹھ کَرن تِم غور اور یِہٕنٛز کوٗشِش روزِ یِمَن چیٖزَن پٮ۪ٹھ۔ اور لگاتار کُنہِ نَتہٕ کُنہِ رٔنٛگۍ أسۍ چھِ وٕچھان کہِ Academy of Art and Cultural Language کہِ طرفہٕ یِم کوٗشِشات روزان، یِم تہِ سانہِ وادی کٔشیٖرِ منٛز، چاہے سُہ صوٗفی گُنمات اوس کانٛہہ یا فنکار اوس کانٛہہ یا صوٗفی شٲعر اوس کانٛہہ، تِم دۄہ مَناونَس منٛز سٮ۪ٹھاہ کوٗشِش دِوان اور وقتَس سۭتۍ سۭتۍ یِم تہِ صوٗفی کرامَن ہٕنٛدۍ دۄہ مَناونہٕ آو، تَتھ منٛز تعاوُن روٗدمُت چھُ Academy of Art and Cultural Language کہِ طرفہٕ یا فنکارَن ہٕنٛدِ طرفہٕ اہم رول ادا گوٚمُت چھُ اور وقتَس سۭتۍ سۭتۍ گژھان تہِ چھُ۔ اور یہِ پروگرام واتنٲیِو زیادٕ سے زیادٕ لُکَن تام۔ کومنٹ سیکشنَس منٛز کٔرِو ییٚمہِ پروگرام کہِ حوالہٕ پَنٕنۍ راے ضروٗر درٕج۔ تہٕ أتھۍ سۭتۍ سۭتۍ روٗزِو مزیٖد جانکٲری خٲطرٕ جُڑِتھ۔ مےٚ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ ٲخرس پٮ۪ٹھ کرو یہِ شعر پیش۔ گرِ پننے کوٚرُتھ معراج، ہیٚرِ ہیوٚر عاشق کھٔتی۔ گرِ پننے کٔرِتھ معراج، ہیٚرِ ہیوٚر عاشق کھٔتی۔ وُندُلۍ نیامو لامکانس، نیر یار ژھارٕنۍ تٔتی۔ رسہٕ رسے دِل مےٚ نیوٗنم، اسہٕ وٕنۍ مارٕے مٔتی۔ روٗزِو مزیٖد جانکٲری خٲطرٕ جُڑِتھ۔ مےٚ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ گژھِ مُلاقات بیٚیہِ أکِس نٔوِس پروگرامس سۭتۍ۔ تیوٗت کال تھٲیِو مےٚ پننٮ۪ن دُعاہن منٛز یاد۔ روٗزِو وٕچھان وایس آف صوٗفیٖزم۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مینس اجازت۔ السلام علیکم۔